بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفیشلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ یہِ اکھ ویڈیو کلپ پلے، یۄس دوستو واریاہ ایموشنل چھُ۔ اَتہِ چھِ ودُن یِوان، کرٛٮ۪کھ ماز چھُ یِوان پھٹنس یہِ ویڈیو کلپ وٕچھِتھ تہٕ أمۍ سٕنٛز سٹوری بوٗزِتھ۔ یہِ چھُ دوستو اکھ سون کٲشُر بوے، یُس بے بس تہٕ بے سہارٕ چھُ۔ سہارٕ نہ آسنہٕ وجہ سۭتۍ تہٕ روزگار نہ آسنہٕ وجہ سۭتۍ درٛایو یہِ سون کٲشُر بوے پنٕنۍ کِڈنی یعنی بکوٹ کٕننہِ۔ دوستو، اگر أسۍ سٲری دِمہو خیرات تہٕ زکوٰۃ اصٕل پٲٹھۍ، یِم ہِش نوبت یی ہا نہٕ کینٛہہ، یوٚت پٮ۪ٹھ چھِ وٲتمٕتۍ کٔشیٖرِ ہٕنٛز حالات۔ ؤلِو تُہۍ دوستو، أسۍ ہاوو تۄہہِ یہِ بوے کیٛاہ چھُ وَنان، پَتہٕ کَرو أسۍ برونٛہہ کُن کَتھ۔ عمر صٲب، بے بس انسان چھُ درٛامُت کِڈنی کٕننہِ۔ پنٕنۍ کِڈنی چھُ یہِ 3.5 لچھن کٕننہِ درٛامُت۔ آٹوَس چھِ أمۍ کِڈنی کٕنمٕژ۔ تُہۍ وٕچھِو کشمیٖر کتہِ چھُ وٕنکیٚنس۔ اگر أسۍ خیرات زکوٰۃ دِمو، یِم چیٖز آسہٕ نہٕ تیٚلہِ سٲنِس کشمیٖرس منٛز کینٛہہ۔ عمر صٲبنہِ زبانہِ بوزو أسۍ، یہِ کِڈنی کٔمِس چھُ یہِ کٕننہِ درٛامُت تہٕ عمر صٲبن کیٛاہ چھُ کوٚرمُت؟ عمر صٲب، کیٛاہ دٔلیٖل سپدے تۄہہِ سۭتۍ؟ تۄہہِ ووتوٕ اَسہِ ایٹ لیٖسٹ رٮ۪تھ کران فون۔ اہن حظ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ نہ حظ اوس نہٕ سہارٕ کٕہٕنۍ نہٕ۔ آز برونٛٹھ 1.5 ؤری مےٚ حظ کَریو پننہِ کِڈنی سودا حظ۔ پیشنٹ اکھ اوس، تٔمِس تہِ ٲس ضوٚرَتھ کِڈنی حظ، تٔمِس ٲس دۄنوَے کِڈنی ڈیمیج، تٔمِس ٲس دۄنوَے کِڈنی فیل حظ۔ پَتہٕ گوٚو مےٚ تٔمِس سۭتۍ رٲبطہٕ، دوٚپمَس، "کینٛہہ چھُنہٕ پَرواے، بہٕ دِمَے ژےٚ پَنٕنۍ کِڈنی۔" تہٕ دوٚپمَس، یہِ اوسا تۄہہِ کانٛہہ رِشتہٕ دار ییٚمِس تۄہہِ کِڈنی؟ نہ، نہ، رِشتہٕ دار اوس نہٕ کینٛہہ حظ۔ کیٛازِ عمر صٲب، کِڈنی چھِ یِوان رِلیٹِوَس دِنہٕ۔ اہن حظ۔ مطلب، یُس تۄہہِ پَنُن قریٖبی رِشتہٕ دار آسہِ، بٕلڈ رِلیشنہِ منٛز، تٔمِس ہیٚکِو تُہۍ کِڈنی دِتھ۔ تۄہہِ کِتھ کٔنۍ، یہِ چھُنہ اِلیٖگل اکھ؟ بہٕ گوٚیوس مجبوٗر حظ، مےٚ اوس نہٕ سہارٕ کٕہٕنۍ، مےٚ چھُ پانہٕ بوتھ ہِپ بون ڈیمیج حظ۔ اچھا، تۄہہِ چھُو ہِپ بون تہِ۔ عمر صٲبس چھُ ہِپ بون تہِ ڈیمیج، تۄہہِ کیٛاہ چھُ بون میرو؟ مےٚ چھُ بون میرو پرابلم حظ۔ یہِ چھُ 35 وُہُر، 35 یا 36 وُہُر، 2.5 وُہُر چھُ بچہِ۔ تُہۍ چھا 31 وُہُر عمر صٲب؟ اہن حظ۔ عمر صٲب چھُ 31 وُہُر، 2.5 وُہُر چھُ أمِس بچہِ، لۄکُٹ بچہِ، لۄکٕٹ فیملی۔ گرس چھُنہٕ کرنہٕ خٲطرٕ کِہیٖنۍ۔ عمر صٲبس چھِ زنٛگہِ پرابلم، أمِس چھِ بون میرو تہِ یپٲرۍ۔ أسۍ ہاوو تۄہہِ اَمِکۍ ڈاکِمٮ۪نٛٹس تہِ بون میروٕکۍ۔ تَلہٕ حظ یہِ ڈاکِمٮ۪نٛٹس دِیِو یوٗرۍ۔ یہِ چھُ عمر صٲبس، أمِس چھُ بون میرو تہِ۔ باقٕے کٲنٛسہِ آسہِ ویرِفاے کرُن، أسۍ تھاوو عمر صٲبُن کانٹیکٹ نمبر پٮ۪ٹھ کَنٮ۪تھ۔ عمر صٲبس چھُ بون میرو تہِ۔ اچھا عمر صٲب، تُہۍ چھِو وۄنۍ بون میروَس خٲطرٕ ٲسِوٕ تُہۍ علاج کران کہِ تُہۍ کَمہِ خٲطرٕ ٲسِو کران؟ بہٕ اوسُس دَپان وۄنۍ مےٚ چھِ لگان بون میروَس واریاہ پونٛسہٕ حظ، تیوٗتاہ تَتھ خٲطرٕ ہٮ۪کہٕ نہٕ بہٕ ایفٲرڈ کٔرِتھ کِہیٖنۍ۔ وۄنۍ مےٚ روزگار بَنہِ ہا پَنُن۔ تُہۍ ٲسِو نا روزگار کِہیٖنۍ؟ روزگار اوسُس بہٕ یِہوٚے آٹوٗ چلاوان حظ پٔتمیو 1.5 ؤریو پٮ۪ٹھ۔ تُہۍ کٔمۍ سُنٛد آٹوٗ ٲسِو چلاوان؟ سُہ اوس تٔمۍ سُنٛدُے، ییٚمِس مےٚ کِڈنی ٲس دِنۍ حظ۔ کِڈنی، تُہۍ وٕچھِو، یہِ چھُ اکھ سُچویشن کشمیٖرس منٛز وٕنکیٚنس، حالت کیٛاہ چھِ۔ عمر صٲبس ووت اَسہِ رٮ۪تھ کران فون۔ یہِ کرٛہِنۍ ماز چھُ اِنسانس پھٹان، یہِ کتھ بوٗزِتھ کہِ کِڈنی چھُ 3.5 لچھن آٹوَس چھِ کِڈنی عمر صٲب درٛامُت کٕننہِ۔ سُچویشن چھِ یہِ وٕنکیٚنس سٲنِس کشمیٖرس منٛز۔ اچھا، اَمہِ پتہٕ یُتھُے تُہۍ درٛایوٕ کِڈنی کٕننہِ، اہن حظ۔ کیٛاہ دٔلیٖل سپدے؟ پتہٕ حظ کٔر ناو ہٮ۪کو نہٕ أسۍ رِویٖل کٔرِتھ کینٛہہ، کٔمِس چھُ کِڈنی کٕننہِ درٛامُت۔ پتہٕ حظ کٔر ٹیسٹ ویسٹ تِمو تہٕ اَسہِ تہِ، مےٚ درٛاو یہِ ٹیسٹ درٛاو مےٚ تھوڑا ٹھیٖک حظ، مگر پتہٕ گوٚو PGI تَتہِ بنٛد حظ۔ تہٕ پتہٕ آیِو تُہی، تۄہہِ سۭتۍ کوٚر مےٚ کنٹیکٹ، تۄہہِ بچووُس بہٕ اَتھ، دوٚپُس، "ژٕ کیٛاہ چھُکھ یہِ قٕصہٕ کران؟" نہ، نہ، تُہۍ ؤنِو پوٗرٕ وٮ۪ستارس منٛز، تۄہہِ گٔیوٕ کِڈنی ٹرانسپلانٹ کرنہِ؟ نہ، نہ۔ گٔیوٕ تُہۍ؟ أسۍ گٔے ٹرانسپلانٹ کرنہِ حظ، آ۔ چندی گڑھ PGI۔ چندی گڑھ PGI چھُ عمر صٲب گوٚمُت، مطلب تُہۍ چھِو ٲسمٕتۍ تیار؟ اہن حظ، بہٕ اوسُس تیار۔ تۄہہِ اوسوٕ آٹوٗ روٚٹمُت؟ مےٚ اوس آٹوٗ روٚٹمُت حظ۔ آٹوٗوَس اوسا کانٛہہ ڈاکِمٮ۪نٛٹ تُہٕنٛدِ ناوٕ؟ نہ، میٛانہِ ناوٕ اوس نہٕ ڈاکِمٮ۪نٛٹ کٕہٕنۍ حظ۔ کٕہٕنۍ، یوٚتَتھ تام نہٕ کِڈنی ٹرانسپلانٹ ییٖتِس کالَس نہٕ کِڈنی ٹرانسپلانٹ گژھِ۔ تُہۍ PGI گٔیوٕ، یہِ کَمہِ تٲریٖخ گٔیوٕ تُہۍ؟ لگ بگ آز آس بہٕ واپس تَتہِ پٮ۪ٹھ 12 دۄہۍ، 12 دۄہ برونٛٹھ۔ تَتہِ ٲس لگ بگ ٲسۍ 15-20 دۄہ ٲسۍ أسۍ تَتہِ حظ۔ 15-20 دۄہن ٲسوٕ تُہۍ تَتہِ؟ اہن حظ۔ تَتِچ سُچویشن کیٛاہ گٔے پَتہٕ یُتھُے PGI گٔیوٕ ٹرانسپلانٹ کرناونہِ؟ اہن حظ، تَتہِ گوٚو پَتہٕ رِلیشنہِ منٛز چھُنہٕ تۄہہِ نہ، رِلیشن شِپ اوس نہٕ کینٛہہ حظ۔ تَتہِ درٛاے پَتہٕ کووِڈ کیسز واریاہ۔ تۄہہِ آوٕ نا کٕہٕنۍ NGO کانٛہہ برونٛٹھ کَنٮ۪تھ، یہِ چھُ غلط یہِ کِڈنی دِنۍ؟ تۄہہِ آوٕ نا کانٛہہ رِشتہٕ دار، کانٛہہ ہمساے تیُتھ یا کِڈنی مہٕ دِ ژٕ؟ محض، مطلب، 2.5 ؤرِین ہُنٛد چھُ أمِس بَچہِ، کُنُے نیٚچوٗ چھُ أمِس۔ عمر صٲب چھُ پانہٕ لۄکُٹ، أمِس چھِ مِسِز، أکیٛاہ چھِ أمِس سۭتۍ سۄ ییٚتٮ۪تھ، أسۍ ہٮ۪کو نہٕ تٔمۍ سُنٛد شکل ہٲوِتھ کینٛہہ۔ محض اِنسان ساڑٕ آٹوٗ موٗجوٗب درٛاکھ ژٕ عمر صٲب کِڈنی کٕننہِ۔ اہن حظ، بہٕ اوسُس بے روزگار۔ تُہۍ گٔیوٕ نا کُنہِ اِدارَس؟ نہ، بہٕ گوس نہٕ کُنہِ حظ۔ بہٕ گوس نہٕ کُنہِ، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ مٔزوٗرۍ تہِ کٔرِتھ۔ اِدارَس چھُس وَنان، کُنہِ گٔیوٕ تُہۍ کُنہِ اِدارَس، مےٚ کٔرِو حظ مدد؟ نہ، نہ، بہٕ گوس نہٕ کُنی حظ۔ بہٕ گوس، مےٚ ہیوٚت پننِسٕے پانَس پٮ۪ٹھ، مگر بہٕ گوس نہٕ کٲنٛسہِ نِش حظ۔ اچھا، یُتھُے تُہۍ PGI گٔیوٕ اور چندی گڑھ، تَتہِ کیٛاہ کوٚروٕ پَتہٕ؟ تَتہِ کٔر پَتہٕ ٹیسٹ کٔرۍ واریاہ حظ، تہٕ ٹیسٹ تہِ درٛاے الحمدللہ واریاہ ٹھیٖک، مگر پَتہٕ درٛاو تَتہِ کووِڈ کیسز۔ ٹھیٖک۔ تہٕ PGI گوٚو بنٛد، OPD گوٚو تَتہِ سورُے بنٛد حظ۔ مطلب، یہِ چھُو تُہۍ 12 دۄہ برونٛٹھٕچ کَتھ وَنان؟ اہن حظ، 10 دۄہ، 15۔ 12 دۄہ، لگ بگ 13 دۄہ برونٛٹھٕچ کَتھ حظ۔ تہٕ اَمہِ پَتہٕ کوٚر مےٚ پَتہٕ تۄہہِ مُدثر صٲبَس سۭتۍ کنٹیکٹ، تۄہہِ دوٚپوٕ، "یہِ کیٛاہ چھُکھ ژٕ کران؟ یہِ چھُ اِلیٖگل۔" أمِس اوس بیٚیہِ گژھُن کِڈنی دِنہِ، مگر أمۍ کوٚر مےٚ سۭتۍ کنٹیکٹ، مےٚ ہیٚژ أمِس ریسپانسِبِلٹی، مےٚ دوٚپ أمِس بٲیِس، "نہ، سون کشمیٖر چھُ وُنہِ زِندٕ، کشمیٖریت چھِ وُنہِ زِندٕ۔" باقٕے مےٚ ووٚن تۄہہِ عمر صٲب بٕتھِ کَنٮ۪تھ، یہِ چھِ اَکھ، مطلب، تُہۍ وٕچھِو، شاکِنٛگ، مطلب، یہِ چھُ اَسہِ، مےٚ چھُ پانہٕ وٕنکیٚس وَدُن یِوان۔ عمر صٲب چھُ درٛامُت 3.5 لَچھَن پَنٕنۍ کِڈنی کٕننہِ۔ عمر صٲب رُکو مےٚ اَمہِ کِڈنی کٕننہٕ نِش، کیٛازِکہِ مےٚ وٕچھ أمۍ سُنٛد بَچہٕ۔ سُہ وٕچھِتھ آو مےٚ اِنصاف، مےٚ دوٚپ، عمر صٲب کٕنہِ ہا کِڈنی۔ فاینٔلی عمر صٲب، کیٛاہ کوٚروٕ تۄہہِ اَمہِ پَتہٕ؟ پَتہٕ یُتھُے تۄہہِ میسیج کوٚروٕ رٲبطہٕ، تۄہہِ ووٚنوٕ یِتھ کٔنۍ کِڈنی، مےٚ دوٚپ، وۄنۍ نہ، کِڈنی نہٕ مہٕ کٕنِو تُہۍ کِہیٖنۍ۔ أسۍ کَرو پبلِکَس پنٛنِس، کیٛازِ کشمیٖرَس منٛز چھِ کشمیٖریت وٕنہِ زِندٕ۔ پَتہٕ حظ دیُت مےٚ تِمَن آٹوٗ واپَس حظ، تہٕ تِم درٛاے پنٛنہِ وَتہِ، بہٕ درٛاس پنٛنہِ وَتہِ حظ۔ اچھا، آٹوٗ دیُتوٕ تۄہہِ تِمَن واپَس؟ آٹوٗ کوٚر مےٚ ہینٛڈ اوٚوَر حظ۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز گُزٲرِش سٲنِس عوامَس؟ اگر حظ مےٚ تہِ پَکہِ ہا روزقہٕ، بہٕ تہِ کَرٕ ہا پَنُن کارٕبار، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ موٚزوٗرۍ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ مےٚ چھِ 5 کِلوٗ مَنع۔ کَتھ زنٛگہِ چھو یہِ پرٛابلِم؟ تَلہٕ حظ تُہۍ ہٲیِو اَسہِ۔ دٔچھِنۍ زنٛگ، مےٚ چھِ دٔچھِنۍ زنٛگ ژھۄٹیمٕژ حظ، لگ بگ چھِ مےٚ یہِ آسہِ أڑ أنٛڈ ژھۄٹیمٕژ حظ۔ اچھا، أڑ أنٛڈ چھو تۄہہِ ژھۄٹیمٕژ۔ کوٗتاہ کال گوٚو تۄہہِ بون میرو؟ مےٚ گٔے لگ بگ 6 ؤری حظ۔ 6 ؤری۔ مگر تِمن دۄہن اوسُس بہٕ ٹھیٖک، بہٕ اوسُس زینان کران اَصٕل پٲٹھۍ حظ۔ سختی آے مےٚ، مےٚ کٔر وقتہٕ کٲلۍ موٚزوٗرۍ تہِ، مگر پَتہٕ ہیوٚک نہٕ مےٚ موٚزوٗرۍ کٔرِتھ۔ وٕنکیٚنَس کیٛاہ چھِو تُہۍ عمر صٲب وٕنکیٚنَس کران پرٛزنٹ؟ بہٕ چھُس بیکار حظ بِہِتھ وٕنکیٚس۔ وٕنکیٚس چھُنہٕ تُہۍ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھِ تُہُنٛد گُزٲرِش، کیٛاہ چھِ عوامَس؟ گُزٲرِش چھَم یِہوٚے، اگر حظ میون اوزکہٕ تہِ پَکہِ، خۄدا سٕنٛدِ طرفہٕ کَرِ ہا کانٛہہ مدد، بہٕ تہِ پَکناوٕ ہا پَنُن اوزکہٕ یُس مےٚ وُمرِ پٮ۪ٹھ روزِ ہا۔ وۄنۍ چھِ گُزٲرِش سٲنۍ تمام لُکَن، اگر أسۍ 50 50، 100 100 رۄپیہِ ترٛاوو، أسۍ کَرو عمر صٲبُن اٮ۪کاوُنٛٹ پَتھ کَنہِ ڈِسکرِپشَنَس منٛز، أمۍ سُنٛد کانٹیکٹ نمبر تہِ تھاوو أسۍ۔ اگر أمِس کانٛہہ NGO مدد کرِ، کانٛہہ ادارٕ مدد کرِ، عمر صٲب چھُ، عمر صٲبُن نمبر تھاوو أسۍ پٮ۪ٹھ کَنٮ۪تھ۔ اگر سون کشمیٖر 50 50 رۄپیہِ تھاوِ، یہِ چھُ ییٚتہِ تہِ موٗجوٗد، تَتہِ تہِ موٗجوٗد۔ 50 50 رۄپیہِ کٔرِتھ کشمیٖرَس منٛز کۭژاہ چھِ سٲنۍ پاپُلیشن؟ 50 50 کٔرِتھ عمر صٲب چھُ وَنان، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، بہٕ اَنہٕ آٹوٗ اَکھ۔ یہِ چلایہِ ہا سُہ آٹوٗ، کیٛازِ یہِ ہیٚکہِ نہٕ موٚزوٗرۍ کٔرِتھ کِہیٖنۍ، أمِس چھِ زنٛگہِ پرٛابلِم، یۄس یہِ کِڈنی کٕننہِ اوس درٛامُت، سُہ بچوو یہِ اَسہِ۔ کیٛازِ کشمیٖریت چھِ وٕنہِ زِندٕ، اَسہِ چھِ پتہ کشمیٖرُک عوام۔ عمر صٲبَس ووت اَسہِ یِم دۄہ کنٹِنیوٗ فون کران۔ آز آو اَسہِ موقعہٕ عمر صٲبُن یہِ سٹوری کرنہٕ خٲطرٕ۔ وۄنۍ چھِ تمام لُکن، کیٛاہ چھُ تُہنٛز گُزٲرِش بیٚیہِ اَکہِ لٹہِ؟ أپیٖل چھُس بہٕ یِہوٚے کران، اگر اللہ تعالیٰ سٕنٛدِ طرفہٕ کرِ مےٚ کانٛہہ مدد، بہٕ پکناو پنُن روزگار وُمرِ خٲطرٕ۔ أسۍ روزو تِہنٛز دُعا کران، وُمرِ خٲطرٕ روزو أسۍ تِمن دُعا کران تمامن سان۔ تۄہہِ کوٗتاہ کال چھُو خانٛدرَس گوٚمُت؟ مےٚ حظ گٔے لگ بگ 6 ؤری حظ۔ 6۔ بچہٕ کوٗتاہ بوٚڑ چھُو تۄہہِ؟ بچہٕ چھُ 4.5 وُہُر۔ 4.5۔ آ، بیٛاکھ اوس، سُہ نیوٗ اللہ تعالیٰ ہن واپس حظ۔ چلو، وۄنۍ چھِ گُزٲرِش تمام لُکن میٲنۍ، یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ، ویٖڈیو کٔرِو شِیر۔ بیٚیہِ وَنہٕ بہٕ تۄہہِ دِلہٕ اَکھ کَتھ آز، اگر أسۍ زکوٰۃ خیرات دِمہو، یِم چیٖز آسَن نہٕ سٲنِس زٔمیٖنَس پٮ۪ٹھ وٕنکیٚس کشمیٖرَس منٛز کینٛہہ، خیرات زکوٰۃ یُس نہٕ أسۍ دِوان چھِ کینٛہہ۔ وٕچھِو تُہۍ دوستو یہِ ویٖڈیو کِلِپ، بوٗزِو تُہۍ دوستو، سٲنۍ یہِ کٲشِر بوے اوس گوٚمُت بکوٹ کٕننَس مجبوٗر آٹوٗ ہٮ۪نہٕ خٲطرٕ۔ یِم حالت چھِ سانہِ کٔشیٖرِ منٛز، مگر أسۍ چھِ وٕنہِ کٲشِر شۄنٛگتھٕے۔ بہٕ چھُس کران سارنٕے گُزٲرِش دوستو، مہربٲنی کٔرِتھ، مہربٲنی، اگر کانٛہہ دِ 50 رۄپیہِ یا 10 رۄپیہِ، 100 رۄپیہِ، ییٚمِس یہِ خۄش گژھِ سُہ تہِ دِیہِ۔ مےٚ تھوٚو أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر تہٕ أمۍ سُنٛد کنٹیکٹ نمبر سکریٖنَس پٮ۪ٹھ دِتھ۔ کانٛہہ ما یژھِ أمِس سۭتۍ کَتھ کَرٕنۍ تہٕ سُہ ہیٚکہِ کٔرِتھ۔ بہٕ چھُس وَنان بیٚیہِ اَکہِ لَٹہِ، مہربٲنی کٔرِتھ کٔرۍتو کینٛہہ ڈونیٹ۔ ییٚمِس نہٕ وۄنۍ کِہیٖنۍ طاقت چھُ، سُہ کَرِ توتہِ شِیر۔ دَپہِ یہِ ویٖڈیو واتہِ ہا سارنٕے تامَتھ۔ تُہۍ کیٛاہ چھِو دَپان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ سانہِ چینلہِ پٮ۪ٹھ نوٚو آسہِ، سُہ کَرِ مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔